دَپنُس معاینہٕ پردٕ ژل گُلہٕ ییٚتہِ۔ وَے ذاتِ چھُ بوٗزمُت تۄہہِ بار بار۔ ییٚلہِ حضرت جبریل علیٰ نبینا علیہ السلام عرض کران باری تعالیٰ، خداوندا، یہِ سرچشمۂ آبِ دُنیا، یہِ دُنیہکہِ آبُک منبع کتھ چھُ؟ حُکم سپدُن سُہ چھُ برونٛہہ آمُت پننہٕ، سُہ چھُ بوزان بار بار، یہِ گوٚو یاد۔ ادٕ ییٚلہِ تتھ جایہِ، تتھ کِس برونٛہہ کُن اَتہِ چھُ آباہم چھُ مصفیٰ جٲری، اَتہِ چھُ دستِ مُبارکہ نُمایاں، اَمہِ کیو انگشتانِ مُبارکو منٛز ییٚلہِ تہِ آب ژھٕنان، تتھ چھُ جمع گژھان، تتھ بنان حوض تہٕ پھیران۔ نہر جٲری۔ ییٚمہِ ساتہٕ حضرت جبریٖلن وُچھ، عرض کوٚر، مےٚ کوٚر منبع آب، آبِ دُنیہُک سرچشمہٕ کوٚرُم آب۔ عرض چھُ کران۔ معبودا چھُکھ اتھ تختس پٮ۪ٹھ شخصِ محترم تہٕ محتشم قدم محرمِ احوال۔ یہِ کۄس شخصیت چھےٚ، کۄس مُقدس ذات چھےٚ، ییٚمہِ سٕنٛدِ دستِ مُبارکیو، انگشتانِ مُبارک یِم آب قطراتِ آب جٲری سپدان، یِہوٚے چھُ منبع بنان، سرچشمۂ آبِ دُنیا۔ کیٛاہ خدا تعالیٰ کیٛاہ چھُ تَس کوٚرمُت؟ محبوب ادٕ سپدُس ندا۔ دوٚپُن، بوزن وٲلۍ، صاحبانِ معرفت، تَتھ حض ؤنِو، اَنہٕ بجا عرض السلام۔ دونوں فرد۔ پردٕ ڈٲلِو، پردٕ ڈٲلِو، یا جبرائیل۔ یہِ سپدی پانے معلوم، یہِ کُس شخص چھُ۔ ادٕ سپُن حسنِ ییٚلہِ حُکُم اوس، پردس گٔے حرکت۔ بوٗزِتھ امرِ ربِ جلیل، فوراً تعمیٖل۔ بوٗزِتھ امرِ ربِ جلیل، کَرِ فوراً۔ ییٚلہِ حُکُم کوٚرُن، یعنی پردٕ دِژ حرکت، پردٕ ڈولُن محبت خۄدا۔ کیٛاہ چھُ وٕچھان؟ وٕچھُن سُہ اوس أمِس۔ اللہ تعالیٰ تھٲیِن بپاسِ امیر المومنین علیہ الصلوۃ والسلام سٲنِس سرکردس جناب مولوی صٲب صاحب آمین۔ ہمیشہ باعزت و احترام۔ ہمیشہ۔ یِمو کٔر فرمٲیش۔ بوٗزِتھ امرِ ربِ جلیل کَرِ فوراً۔ مولا مشکل کشا علیہ السلام اوس تیوٗتاہ منور، تہنٛد نوٗرِ جبیٖن، سُہ باغ تَمہِ کہِ لُمعان پرٛزلان تمام۔ صاحبِ کلام ونان، سپٕدۍ تَو فرحناک، بوٗزِتھ یہِ مِژدے دِلنشیٖن، بہٕ کوتاہ سون مولا صاحب عالی مقام۔ گوٚو سرچشمے آبِ دُنیا، منبع آبِ دُنیا، أمیر وول۔ آبُک مٲلِک۔ مولا مُشکِل۔ اگر دُنیہٕچ زندگی ہُنٛد انحصار چھُ حیوانات، نباتات منٛز، پتہٕ کُنہِ۔ یعنی سٲرسٕے مخلوق، یہِ خۄدا تعالیٰ پٲدٕ کوٚر۔ اَمیُک حیات چھُ آبس پٮ۪ٹھ منحصر۔ آبُک مٲلِک چھُ مولا امیر المومنین۔ گوٚو سٲنۍ زندگی، حیات، ییٚمہِ دُنیہُک حیات چھُ منحصر الہی۔ یہِ مولا علیہ الصلوۃ والسلام سٕنٛدِ طفیل چھِ پرٛٮ۪تھ ذرٕ ذرات زِندٕ بطفیل امیر المومنین۔ کیٛازِ؟ وۄنۍ کرو دعا۔ اگر دُنیاہس منٛز چھُ ییٚمہِ حیاتِ دُنیہُک دارمدار چھُ آب۔ دُنیا کھۄتہٕ بہتر چھُ آب۔ یہِ چھُنہ فٲنی دُنیا۔ مگر آخر خیر و ابقیٰ۔ دُنیا چھُ کم، دُنیا چھُ فٲنی۔ مگر پایدار چھُ آب۔ تَتہِ چھُنہ آب۔ تَتہِ چھِ أسۍ وۄنۍ تو خدایا، کِتھ پٲٹھۍ پَرو دُعا؟ کَرتَم سیراب۔ ییٚتہِ کٔرِو سیراب، تمام ذرٕ ذرٕ کٔرِو سیراب، مگر ٲخرتس منٛز تہِ چھُ اَسہِ۔ مگر دَپتو خدایا، کَرتَم سیراب۔ رفیقو، تُہۍ دِیِو کَن، بہٕ وَنہٕ نوٚم صاحبانِ معرفت۔ تیٚلہِ حظ ؤنِو، اَسہِ چھُ دعویٰ، اَسہِ چھُ دعویٰ اَکہِ کَتھِ ہُنٛد، تُہٕنٛدی غۄلامٕے۔ تِکیٛازِ چھُ حالُک بوبو۔ نعت وضاحت۔ عزادارانِ شام۔ وقت کم چھُ، کم وقتس منٛز کران۔ خدا تعالیٰ دِیِن اَسہِ سُہ درجہٕ، سُہ مرتبہٕ، سُہ مقصد سپدِ اَسہِ حٲصِل۔ رٲضی روٗزِن خمسہٕ نِش بعد۔ خدایا۔ مےٚ چھُ یادٕے یوت پاوُن، صاحبانِ معرفت چھِ پاوُن۔ یہِ کیٛاہ صاحب کران ربنا کٔرِتھ؟ وٕچھ تو یہِ دُنیا۔ وۄنۍ تو وٕچھ تو یہِ دُنیا، وۄنۍ تو۔ وٕچھتو یہِ دُنیا۔ کٔرۍتو۔ یَس اِمام حسینُن ووت ساتھٕے کوثر اوس دُنیاہَس۔ دُنیاہَس آب بخشان۔ بہٕ ترٛاوٕ ادبی۔ یَس اِمام حسینُن ووت ساتھٕے کوثر اوس دُنیاہَس۔ ترٛایو سُے آغہٕ سون ہٮ۪تھ اَڈٕ کُل اصغر کیٛاہ فراق۔ ترٛایو سُے آغہٕ سون ہٮ۪تھ اَڈٕ کُل اصغر پٮ۪ٹھ فراق۔ اے عمر عیسیٰ، بار بار چھُ یِوان عزس منٛز مولا خدایہِ صاحب۔ اگر ژےٚ گُمان چھُے، حسین ما چیٚیہِ اَمی بہانہٕ آب؟ نہ۔ وَلہٕ بہٕ تھاوَن أسۍ خاکہِ کربلاہَس پٮ۪ٹھ یہِ شہزادٕ پانے چاو۔ گٔیہِ مُتٲثِر ہرگِز نہٕ۔ کیٛاہ گوٚو؟ دیُت حسنہٕ، دیُت حسنہٕ قطرہ بلا۔ امام حسین کران اتمام حجت۔ کیٛاہ گوٚو؟ دیُت حسنہٕ قطرہ بلا۔ امام حسین۔ خٲلی مشکہِ، خٲلی کیٛاہ؟ کیٛاہ وَنہٕ، کۭژاہ چھِ آسان کٔرِتھ گژھان؟ مجلس منٛز جاے مُنٲسِب۔ یَوَے چھِ کَتھ۔ معاف گژھِ۔ یِہُنٛد احوال وٕچھِتھ مظلوٗمِ کربلا، سید شہدا، مال شاہ کم، نواسے رسول خدا۔ یعنی کٲنٛسہِ مملکتس، کٲنٛسہِ بادشاہس، کُنہِ سلطنتس، کُنہِ دولتس، کُنہِ شاہی منٛز کانٛہہ انقلاب چھُ وۄتھان۔ یُتھُے وۄنۍ کانٛہہ مرحلہٕ چھُ یِوان، یہِ بادشاہ چھُ آسان، یہِ چھُ اَمہِ کٮ۪ن مٲہرَن ناد دِوان۔ اَمہِ مرحلہٕ کٮ۪ن مٲہرَن، خبردارَن، واقف کارَن، پَنٕنۍ پَنٕنۍ آسہِ۔ دَپان چھُکھ، یہِ مرحلہٕ کٔرِو تۄہہِ۔ یِم چھِ واقف آسان یِمَن۔ ییٚمہِ ساتہٕ کَتھ تہِ آو، مسلہٕ آو، مسلہٕ کربلا آو۔ چَن وَتَن ہٕنٛدۍ مٲہِر ژھٲنٛڈِن، بَڑٮ۪ن بَڑٮ۪ن آفِسَرَن سوزُن ناد۔ آے خۄدایہِ ؤتھِتھ پٲٹھۍ۔ کَتٮ۪ن چھُ زبان بلند؟ کیٛاہ گوٚو؟ اَتھ دِیہِ نادا۔ اَتھ کم آبہٕ چَن وَتَن ہٕنٛدۍ مٲہِر ژھٲنٛڈِن۔ اِمام حسین۔ ییٚلہِ اَنان تہٕ شَلَن أسۍ پَتہٕ۔ اَتھ دِیہِ نادا۔ اَتھ دِیہِ نادا۔ معصوم خوابے چھِم ترٛیشہِ پُژھ مران۔